أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر كيف فعل ربك بأصحاب الفيل؟ ألم يجعل كيدهم في تضليل؟ وأرسل عليهم طيرا أبابيل ترميهم بحجارة من سجيل فجعلهم كعصف مأكول. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم إنا نعوذ بك من قلب لا يخشع، ونفس لا تشبع، وعلم لا ينفع، ودعوة لا يستجاب لها. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما، ربنا زدنا علما، ربنا زدنا علما. آمين يا رب العالمين. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید تُہۍ ٲسِو سٲری بخیر و عافیت انشاءاللہ۔ أسۍ چھِ وٕنکیٚنَس مُطالعہ کران سورہ فیلُک۔ سورہ فیل چھُ 105-م سورہ قرآنِ مجیدس منٛز۔ پٔتمہِ لٹہِ اوس اَسہِ اتھ بارس منٛز تھوڑا بہت یہِ ہِسٹارِکل بیک گراوُنٛڈ تہِ پتہ کرنٕچ کوٗشِش کٔرمٕژ۔ بیٚیہِ اوس یہِ تہِ، اَمِچ یِم پراپرٹیٖز آسہٕ، تِم تہِ کَرِ اَسہِ کوٗشِش بیان کرنٕچ۔ بہٕ کرٕ بیٚیہِ تھوڑا رِکیپ۔ اَتھ چھُ ناو الفیل، یعنی فیل چھِ وَنان ہاتھیَس، ایلیفنٹ۔ اَمیُک سورہ نمبر چھُ 105-م، مگر حضرت ابن عباس رضی اللہ تعالیٰ عنہ چھُ فرماوان زِ یہِ ہسا چھُ 21-م وحی۔ بیٚیہِ یہِ چھُ مکی دور، یہِ چھُ تَمہِ وقتُک سورہ، ییٚمہِ وِزِ پوٗنٛژِم ؤری اوس نبوتُک۔ اَتھ منٛز چھِ پانٛژھ آیت، ٹوٹل الفاظ چھِ اَتھ منٛز 23، ٹوٹل لیٹر چھِ اَتھ منٛز 96۔ ٹھیٖک چھا؟ تہٕ پٔتمہِ لٹہِ وٕچھ اَسہِ زِ یُس، مطلب، تھوڑا ہِسٹارِکل بیک گراوُنٛڈ اوس، ذوالنواس اوس یمنُک اکھ یہوٗدی روٗلر، تہٕ یُس اَتہِ کٮ۪ن یِم فالوور ٲسۍ حضرت عیسیٰ علیہ الصلوۃ والسلامس، تِمن اوس سُہ واریاہ اوپریس کران، تِمن اوس سُہ واریاہ ظُلم کران۔ تہٕ یمنُک یُس حبشُک یُس بادشاہ اوس، تٔمۍ سوٗز اَپٲرۍ یہِ اکھ فورس، اکھ فورس سوٗز تٔمۍ، ییٚمۍ سُہ پتہٕ کانکر کوٚر۔ تہٕ تَتھ منٛز مِلیو تِمن ساتھ، رومن تہِ دیُت تِمن ساتھ، یِم بایزنٹیٖن چھِ، تِمو تہِ دیُت تِمن ساتھ۔ تہٕ أتھۍ سۭتی اوس اکھ، یِم ٲسۍ زٕ کمانڈر، أکِس اوس ناو ابرہہ، بیٚکِس اوس ناو یہِ، کیٛاہ چھُ أمِس ناو، آریت۔ أکِس اوس ناو ابرہہ، بیٚکِس اوس ناو آریت۔ یِم زٕ ٲسۍ کمانڈر، آریت موٗد تٔتی، ابرہن کوٚر کنٹرول یہِ، ابرہن زیوٗن یہِ جنگ تہٕ کوٚرُن یمنس پٮ۪ٹھ کنٹرول۔ تہٕ أتھۍ منٛزٕے ییٚلہِ أمۍ وُچھ، بہٕ پکہٕ تھوڑا برونٛٹھ، ییٚلہِ أمۍ وُچھ زِ یُس ٹرٛیڈ ہسا چھُ گژھان، یہِ چھُ مکہٕکۍ لوٗکھ تہِ چھِ یِم کران ٹرٛیڈ، بیٚیہِ یِہُنٛد چھُ ٹرٛیڈ زبردست، کیٛازِکہِ یِمن چھُ ٹوٗرِزم پکان اَتہِ۔ اس لیے أمۍ دوٚپ، بہٕ کرٕ وۄنۍ چال اکھ، بہٕ بناوٕ ییٚتہِ اکھ یہِ چرچ اکھ، چرچ بناوٕ بہٕ ییٚتہِ۔ تہٕ یُس یہِ ٹوٗرِزم آسہِ، یُس اَمیُک فلو آسہِ، سُہ گژھِ یوکُن۔ ٹھیٖک چھا؟ أمۍ بنوو اکھ ہُہ، اُردو پٲٹھۍ وَنان تَتھ ایکلیسیا۔ ایکلیسیا بنوو تٔمۍ اَتھ، یا چرچ وَنوس اِنگلِش پٲٹھۍ۔ أمۍ بنوو سُہ، اَتہِ کوٚر، اکھ عربی اوس اَتہِ، تٔمۍ دوٚپ، یہِ چھُ غلط، کیٛازِکہِ أمۍ کوٚر یہِ سانہِ عداوتہٕ، تٔمۍ کوٚر اَتہِ پِشاب۔ تہٕ یُتھُے یہِ کَتھ وٲژ أمِس کُن، یُس ابرہہ اوس، أمۍ دوٚپ، بہٕ نسا روزٕ نہٕ توٚتانٮ۪تھ کِہیٖنۍ نہٕ، یوٚتانۍ نہٕ بہٕ یہِ خانہ کعبہ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، مِسمار کرن، تہٕ أتی ہسا وٕچھٕ بہٕ مےٚ کُس رُکاوِ۔ أمۍ کوٚر یہِ پبلِکلی اعلان۔ ٹھیٖک چھا؟ کیٛازِکہِ ہُمِس عربی یَس کھوٚت شرارت، مطلب، کینٛہہ سکالر ٲسۍ وَنان زِ یہِ ہسا اوس عربُک، کینٛہہ سکالر ٲسۍ وَنان یہِ ہسا اوس قریشُک نفر۔ ٹھیٖک چھا؟ تہٕ أمِس کھوٚت اشتعال زِ یہِ کِتھ پٲٹھۍ کَرِ ٹوٗرِزم یوکُن، أمۍ کیٛازِ بَنوو یہِ؟ تہٕ اَمی سُہ عداوت، اصلی اوس یہِ ابرہہ أتھۍ یَژھان، مطلب، یہِ اوس اکھ ہُہ ایکسکیوٗز یَژھان زِ مےٚ گژھِ کانٛہہ ایکسکیوٗز مِلُن تاکہِ بہٕ کَرٕ یَتھ پٮ۪ٹھ، خانہ کعبَس پٮ۪ٹھ حملہٕ۔ ٹھیٖک چھا؟ وٕنکیٚنَس تہِ چھُ تِتھَے پٲٹھی سَپدان، کینٛہہ چیٖز چھِ وٕنکیٚنَس تِتھَے پٲٹھی سَپدان۔ اَسہِ گژھِ کینٛہہ ایکسکیوٗز مِلُن، أسۍ گژھو بیٚیہِ کُنہِ جایہِ۔ یِتھ پٲٹھۍ تۄہہِ پَے آسہِ افغٲنِستانَس منٛز کیٛاہ گوٚو۔ افغٲنِستانَس منٛز مِلیو تِمَن اَکھ ایکسکیوٗز، تِم ژاے توٗرۍ، 20 ؤری لٔگۍ تِمَن یی کَران زِ أسۍ کَرو یَتھ کنٹرول، بٹ اللہ تعالیٰ ہَس اوس منشہٕ بدل، اللہ تعالیٰ ہَس ٲس مُسلمانَن یہِ آزٲدی دِنۍ، مُسلمانَن وِکٹری دِنۍ، تہٕ اللہ تعالیٰ ہَن دِژ سۄ۔ بیٚیہِ تِمَن مُسلمانَن یِم پٔزۍ پٲٹھۍ اللہ تعالیٰ ہَس پٮ۪ٹھ چھِ ایٖمان تھاوان، بیٚیہِ یِم پٔزۍ پٲٹھۍ اللہ تعالیٰ ہَس پٮ۪ٹھ چھِ توکل تھاوان، بیٚیہِ یِمَن یِہوٚے مقصد چھُ، الأرض لله والحكم لله۔ تہٕ یِتھَے پٲٹھۍ چھُ وٕنکیٚنَس تہِ سٲزِش گژھان، اَسہِ گژھِ ہا اَکھ ایکسکیوٗز مِلُن زِ أسۍ گژھو کنٹرول کَرُن۔ اگر نہٕ سُہ ایکسکیوٗز مِلہِ، یہِ سو کالڈ اِنٹرنیشنل کمیونِٹی وَنہِ ہے، تۄہہِ کیٛازِ کوٚروٕ اَٹیک، تۄہہِ کیٛازِ کوٚروٕ ہُہ، تۄہہِ کیٛازِ کوٚروٕ یہِ، so that we will have some evidence, we will have some excuses to go for it. یِم تہِ چھِ وٕنکیٚنَس تہِ چھِ تِتھَے پٲٹھی حال یَژھان۔ یہِ ابرہہ تہِ اوس یِتھَے پٲٹھی، یہِ اوس پانہٕ کرٛسچن۔ تُہۍ وٕچھِو کَتہِ پٮ۪ٹھ چھِ یہِ چال یِوان۔ یہِ چھُنہٕ أزکُے چال کینٛہہ، یہِ چھِ پَتہٕ پٮ۪ٹھَے آمٕژ۔ أمۍ تہِ کٔر یِہوٚے چال زِ بہٕ ہسا ہاوٕ یِمَن، بہٕ کَرٕ یِمَن یہِ، بہٕ کَرٕ سورُے ڈِسٹرٛاے یہِ۔ ٹھیٖک چھا؟ تہٕ پَتہٕ اللہ تعالیٰ ہَن کیٛاہ کوٚر؟ اللہ تعالیٰ ہَن سوٗزِ پٔرِندٕ تہٕ تِمو سۭتۍ دِژٕن أمِس یہِ، مطلب مات، یعنی Allah defeated him, the Abraha, with just birds, with birds. مےٚ ووٚن پٔتمہِ لٹہِ زِ اللہ تعالیٰ چھُنہٕ کُنہِ تہِ سولجرن ہُنٛد یہِ محتاج کینٛہہ۔ ییٚمہِ وِزِ اللہ تعالیٰ کٲنٛسہِ چھُ حُکُم دِوان، they are his soldiers, whether they are ants. اگر اللہ تعالیٰ دی زٔمیٖنَس منٛز ییٚمِس چھُنہ یہِ، کیٛاہ چھُ أمِس ناو، ریٚیہِ آسان، ریٚیہِ کۭژاہ لۄکٕٹ چھِ، اَسہِ چھِ مطلب کھۄرَس تَل گژھان۔ اگر اللہ تعالیٰ دی تِمَن اِجازت، تِمَن دی حُکُم زِ تُہۍ بٔنِو سا اللہ تعالیٰ سُنٛد جُنٛدُ اللہ بٔنِو تُہۍ، تُہۍ بٔنِو سولجٲرٕس، تِم بَنَن اَصٕل پٲٹھۍ، تِم کَرَن سٲرسٕے دُنیاہَس اُلٹا پُلٹ۔ اللہ تعالیٰ سُنٛد قسم۔ کیٛازِکہِ یہِ چھُ اللہ تعالیٰ سُنٛد قونوٗن، اللہ تعالیٰ سُنٛد یُس یہِ قۄدرت چھِ، یہِ چھِ بٔڑ بار وسیع۔ یِم بٲرڈس آیہِ، یِم ٲسۍ اللہ تعالیٰ ہن سوٗزمٕتۍ تہٕ کٔرِکھ یِم ابرہہ سٕنٛز آرمی یۄس 60,000 ٲس، 60,000 ٹرٛوٗپس، بیٚیہِ اکارڈنگ ٹُو سم سکالرس، کینٛہہ ٲسۍ وَنان زِ 13 ہٲتھی ہسا ٲسۍ، کینٛہہ ٲسۍ وَنان نَو ہٲتھی ہسا ٲسۍ۔ ٹھیٖک چھا؟ تِمن دِژ مات، تِمن دِژ ڈِفیٖٹ کٕمو؟ پٔرِندو۔ ٹھیٖک چھا؟ تہٕ وۄنۍ کرو أسۍ آز تھوڑا بہت اَتھ پٮ۪ٹھ، ترٛاوو روشنی یِمن آیتِ مُبارکن پٮ۪ٹھ، انشاءاللہ۔ اللہ تعالیٰ فرماوان، ألم تر كيف فعل ربك بأصحاب الفيل۔ پٔتمہِ لٹہِ ووٚن مےٚ، ییٚمہِ وِزِ أسۍ سورہ قریش ٲسۍ پران، یہِ سورہ ماعون ٲسۍ پران، تَتھ منٛز آو لفظ أرأيت۔ أرأيت چھُ تَتھ منٛز یِوان لفظ، ہے، ژےٚ وٕچھُتھ نا یِمن، مطلب، ہُہ کرٹِسزمس منٛز، ہے، ژےٚ وٕچھُتھ نا یِمن کیٛاہ گوٚو، ژےٚ وٕچھُتھ نا یِمن کیٛاہ گوٚو، أرأيت الذي يكذب بالدين، ژےٚ وٕچھُتھ نا یہِ کُس نفر چھُ یُس جُٹلاوان چھُ قیامتُک دۄہ، أرأيت الذي، ژےٚ وٕچھُتھ نا یہِ، مطلب، یہِ وہ ہنسنے کی بات ہے۔ مگر ییٚتنَس کیٛاہ چھُ یہِ؟ ألم تر، کیا آپ نے نہیں دیکھا، کیٛاہ تۄہہِ وٕچھِو نا؟ ٹھیٖک چھا؟ ألم تر كيف فعل ربك بأصحاب الفيل، کیٛاہ تۄہہِ وٕچھِو نا تُہنٛدۍ رۄبن کیٛاہ حال کوٚر تِمن سۭتۍ یِم اصحاب الفیل ٲسۍ، یعنی یِم ہٲتھی وٲلۍ ٲسۍ۔ وۄنۍ چھُ ییٚتنَس یہِ ألم تر کیٛازِ آو ییٚتنَس ایڈریس کرنہٕ؟ یہِ چھُنہٕ اصلی ایڈریس رسول پاک صلی اللہ علیہ وسلم پٮ۪ٹھ کینٛہہ۔ مطلب، اپیرنٹلی چھُ یہِ رسول پاک صلی اللہ علیہ وسلمن پٮ۪ٹھ ایڈریس، مگر ٹیکنِکلی چھُ یہِ کٕمن پٮ۪ٹھ ایڈریس؟ لوٗکن پٮ۪ٹھ۔ کٕمن لوٗکن پٮ۪ٹھ؟ یہِ چھُ عربہٕ کٮ۪ن لوٗکن پٮ۪ٹھ، یِم تَمہِ ساتہٕ، ییٚمہِ وِزِ وحی گٔے نٲزِل، تَمہِ ساتہٕ یِم لوٗکھ ٲسۍ، عربٕکۍ لوٗکھ، بیٚیہِ یِمو یہِ، کیٛاہ چھُ أمِس ناو، یِمو یہِ ایوینٹ اوس وُچھمُت، یِمو یہِ ایوینٹ اوس وِٹنس کوٚرمُت، تِمن پٮ۪ٹھ آو یہِ، ألم تر، کیا آپ نے نہیں دیکھا؟ کیٛاہ تۄہہِ وُچھوٕ نا؟ یُس لفظ چھُ ألم تر، یعنی اَمیُک مطلب گوٚو کیٛاہ تۄہہِ وُچھوٕ نا؟ اَمیُک مطلب چھُ سیوٚد، یِم لوٗکھ ٲسۍ، تِمنٕے پٮ۪ٹھ چھُ یہِ ایڈریس گژھان۔ کیٛاہ تُہۍ وُچھوٕ نا؟ کیٛازِ کہِ مکہ پٮ۪ٹھ یمنس تانٮ۪تھ ٲسۍ کینٛہہ لوٗکھ، تِم ٲسۍ وُنہِ تہِ زِندَے۔ مےٚ ووٚن پٔتمہِ لٹہِ، رسول پاک صلی اللہ علیہ وسلم زایہِ یتھ دُنیاہس منٛز، آیہِ تِم کر؟ ییٚمہِ وِزِ ایوینٹ سپدیو، تمہِ پتہٕ 50 دۄہ، 50 days after this event۔ ٹھیٖک چھا؟ تہٕ تمہِ پتہٕ آیہِ تِم تہٕ فرمووُکھ، اکھ منٹ، چھُ کال۔ مےٚ دیٖزیو معٲفی، یہِ اوس اکھ اہم کال۔ ٹھیٖک چھا؟ تہٕ اتھ منٛز کیٛاہ گوٚو یہِ، کَنِس اوسُس؟ ہاں، یُس یہِ مکہ پٮ۪ٹھ یمنس تانٮ۪تھ اوس یہِ، کیٛاہ چھُ أمِس ناو، یُس یہِ روٗٹ اوس، بیٚیہِ یِم اَتِکۍ لوٗکھ ٲسۍ، تِم ٲسۍ زِندَے۔ تِم ٲسۍ زِندَے، مطلب، یِمو یہِ برونٛٹھ کَنہِ اوس، آمنے سامنے اوس یِمن نِش یہِ گوٚمُت، تہٕ تِمن اوس یہِ برابر پَے، یہِ ایوینٹ کر گوٚو، یہِ کِتھ پٲٹھۍ گوٚو، اَمہِ وِزِ کیٛاہ سپدیو۔ تہٕ ییٚمہِ وِزِ یہِ ایوینٹ سپدیو، تَمہِ وِزِ، تَمہِ پتہٕ 50 دۄہ گٔژھِتھ زایہِ رسول پاک صلی اللہ علیہ وسلم۔ ٹھیٖک چھا؟ یَتھ دُنیاہَس منٛز آیہِ 50 دۄہ گٔژھِتھ۔ تہٕ ییٚمہِ وِزِ یہِ ایوینٹ، مطلب، ییٚمہِ وِزِ وحی آیہِ، یہِ کر گٔے وحی؟ یعنی 40-50 ؤری۔ سب کو نہیں ہو رہا۔ تُہۍ کٔرِو بیٚیہِ کوٗشِش جویِن کرنٕچ۔ کٲنٛسہِ جویِن چھُنہٕ گژھان۔ تُہۍ کٔرِو کوٗشِش بیٚیہِ، بیٚیہِ کٔرِو لِنک پٮ۪ٹھ یہِ کلِک۔ ٹھیٖک چھا؟ اَتھ ایوینٹَس ٲسۍ گٔمٕتۍ لگ بگ 40 ؤری، مطلب، مور دین 40 ایئرس۔ ٹھیٖک چھا؟ بیٚیہِ اَتہِ اوس بیٛاکھ چیٖز، یِتھ پٲٹھۍ مےٚ تۄہہِ پٔتمہِ لَٹہِ ووٚن زِ یہِ اوس تیُتھ ایوینٹ زِ لُکھ ٲسۍ وَنان، لُکھ ٲسۍ اَتھ شِیر کران، لُکھ ٲسۍ پننٮ۪ن، مطلب، لۄکٹٮ۪ن جوانن وَنان، ہے، تُہۍ وٕچھِو سا، اَسہِ وٕچھ یِتھ پٲٹھۍ ایوینٹ، اَسہِ وٕچھ ہُہ، اَسہِ وٕچھ یہِ، ہے، تۄہہِ کیٛاہ وٕچھوٕ؟ یِم ٲسۍ اَتھ پٮ۪ٹھ فخر کران۔ ٹھیٖک چھا؟ بیٚیہِ اَمہِ پَتہٕ کیٛاہ گوٚو، یِتھ پٲٹھۍ مےٚ پٔتمہِ لَٹہِ ووٚن تۄہہِ، اَمہِ پَتہٕ کینٛہہ کال گٔژھِتھ 10 ؤرِین تانٮ۪تھ کٔر یِمو عبادت کٔمۍ سٕنٛز؟ صرف تہٕ صرف اللہ تعالیٰ سٕنٛز۔ اَمہِ پَتہٕ 10 ؤری، یُس یہِ ایوینٹ سپدیو، اَمہِ پَتہٕ 10 ؤری ٲسۍ یِم اللہ تعالیٰ سٕنٛز عبادت کران، 10 ؤرِین، مطلب، ایز پر سم سکالرس۔ مگر یِمن گوٚو یِہے دٮ۪ماغس منٛز ژاو یِمن یِہے لات منات عُزا تہٕ یِمن گٔے پَتہٕ خرٲبی۔ یِم ٲسۍ پَتہٕ، یِم شٲہِد ٲسۍ نا، یِم آے وِٹنس ٲسۍ، یِم ٲسۍ اکھ أکِس وَنان پَتہٕ، ہے، وٕچھِو سا، ہے، تَمہِ ساتہٕ کیٛاہ گوٚو۔ ٹھیٖک چھا؟ بیٚیہِ ییٚتنَس چھُ بیٛاکھ چیٖز، اللہ تعالیٰ ہن کیٛازِ دِژ نہٕ ییٚتنَس ڈِٹیل کِہیٖنۍ نہٕ؟ اللہ تعالیٰ ہیٚکہِ ہا ؤنِتھ ییٚتنَس ڈِٹیل، ہاتھی والے آئے تھے، پھر ہم نے وہ کیا، پھر ہم نے یہ کیا، ابرہہ آیا تھا۔ اللہ تعالیٰ ہن کیٛازِ دِژنَس تِم ڈِٹیلٕز؟ Because it was evident. کیٛازِکہِ یِمن ٲس سارنٕے پَے یہِ اِوٮ۪نٛٹ کیٛاہ اوس، یُس یہِ اصحاب الفیل ٲسۍ، یِم کم ٲسۍ، یِمن ٲس سارنٕے پَے۔ یہِ اوس نہٕ نوٚو اِوٮ۪نٛٹ کینٛہہ، ادروایز اگر یہِ نوٚو آسہِ ہا، اللہ تعالیٰ دِیہِ ہا ڈِٹیل کہِ یِتھ پٲٹھۍ ہسا اوس تَمہِ ساتہٕ گوٚمُت، تُہۍ ٲسِو نہٕ تَمہِ ساتہٕ کِہیٖنۍ، تَمہِ وِزِ ہسا ٲسۍ بدل لُکھ، مگر it was evident, it was like it happened in front of their eyes. تو یہِ سپدیو۔ أتھۍ سۭتۍ اللہ تعالیٰ فرماوان، "ألم يجعل كيدهم في تضليل"۔ کیٛاہ اللہ تعالیٰ ہن، کیٛاہ تٔمۍ کوٚر نا، یعنی چھُ یہِ مطلب پروناوُن یِوان اللہ تعالیٰ ہس، "ألم يجعل كيدهم في تضليل"، یعنی کیٛاہ تٔمۍ کوٚر نا تِہُنٛد پلان خراب، تٔمۍ کوٚر نا تِہُنٛد پلان یہِ تباہ۔ یُس یہِ لفظ قید چھُ آمُت، قید مطلب گوٚو، قید چھُ یِوان مطلب استعمال کرنہٕ، قید یُس لفظ چھُ، یہِ چھُ یِوان استعمال کرنہٕ أکِس خُفیہ مشورس خٲطرٕ، سیکرٹ پلان یتھ ونان چھِ۔ سیکرٹ پلان کتھ خٲطرٕ چھِ کران؟ تاکہِ أسۍ کرو کٲنٛسہِ کانٛہہ ہارناوُن، کٲنٛسہِ کرو ظُلُم، کٲنٛسہِ دِمو دَکہٕ، کٲنٛسہِ دِمو کینٛہہ، مطلب کینٛہہ تہِ آزار واتناوو کُنہِ تہِ طریٖقُک۔ ٹھیٖک چھا؟ یُس یہِ قید، قید مطلب گوٚو یی، مطلب there is a secret plan which is there to harm somebody. اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ کٲنٛسہِ نفرَس خٲطرٕ چھُ یہِ مطلب جان لیوا بَنان، it is a danger. وۄنۍ مےٚ ؤنۍ تو اَکھ چیٖز، یعنی چھُ سوال پٲدٕ گژھان، "ألم يجعل كيدهم في تضليل"۔ تضلیل مطلب گوٚو ضائع ہونا، ذلیل ہونا، بدخواہ ہونا، بیٚیہِ یوٗزلیس۔ مےٚ ؤنۍ تو اَکھ چیٖز، ییٚمِس کُس سیکرٹ پلان اوس؟ سورُے اوس برونٛٹھ کَنہِ۔ ییٚمہِ وِزِ ابرہہ یمنس منٛز اوس، تٔمۍ اوس سیوٚد ووٚنمُت، ڈِکلیئر سارنٕے تھی کوٚرمُت زِ I am going to destroy Kaaba, I will show them the iron fist. ٹھیٖک چھا؟ یہِ اوس تِمو ووٚنمُت، یہِ اوس ابرہن ووٚنمُت، تَمہِ ساتہٕ ڈِکلیئر کوٚرمُت سیوٚد۔ یہِ سیکرٹ پلان کیٛاہ اوس تیٚلہِ؟ مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، ییٚمہِ وِزِ امریکہ ژاو ہندوستان، تِم ژاے کَمہِ خٲطرٕ؟ وہاں پہ ٹیررزم ہے، تَتہِ چھُ ہُہ، تَتہِ چھُ یہِ، تَتہِ چھُ القاعدہ، تَتہِ چھُ فلٲنۍ جاے، تَتہِ چھُ فلٲنۍ چیٖز، but there was something else. تِمن ٲسۍ بدل، بہٕ ہٮ۪کہٕ نہٕ ییٚتنَس یَتھ پلیٹ فارمَس پٮ۪ٹھ وٕنکیٚنَس ؤنِتھ کینٛہہ۔ اگر تۄہہِ تَمِچ زانکٲری آسہِ بکار، بہٕ ہٮ۪کہٕ تۄہہِ پٔرسنلی دِتھ۔ تہٕ تِمن اوس بدل پلان۔ یِتھے پٲٹھۍ ابرہس اوس نہٕ یُتُے یوت پلان کینٛہہ، بہٕ کرٕ یہِ خانہ کعبہ نعوذ باللہ مسمار۔ No, they had covert plan, they had secret plans. Secret plan کیٛاہ اوس؟ امام حمید الدین فراہی رحمہ اللہ، بیٚیہِ ڈاکٹر اسرار احمد رحمہ اللہ، تِم چھِ کران پننِس یتھ منٛز، پننِس تفسیرس منٛز درج، بیٚیہِ مولانا ابو الاعلیٰ مودودی رحمہ اللہ، تِم تہِ چھِ پننِس تفسیرس منٛز کران درج زِ یہِ سیکرٹ پلان اوس، ییٚمہِ وِزِ یِم کرہن خانہ کعبس مسمار نعوذ باللہ، تمہِ پتہٕ اوس یِمن قریش ٹارگیٹ۔ قریش اوس یِمن ٹارگیٹ، یِم کرہن یِمن ضبطی۔ اس کے بعد یِم باقٕے یِم قبٲیل ٲسۍ، یِم باقٕے عرب ٲسۍ، تِمن کھوژناوہن یِم، تِمن تھاوہن یِم پننٮ۪ن، مطلب، پننِس قبضس منٛز۔ اس کے بعد the main motive سُہ کیٛاہ اوس؟ سُہ اوس یُس یہِ ٹریڈ روٗٹ اوس گژھان عرب پٮ۪ٹھٕ یہِ شامس کُن بیٚیہِ مصرس کُن ٲسۍ یِم تجارت کران۔ امیُک یُس یہِ روٗٹ اوس، یہِ اوس کنٹرول کرُن یِمن۔ ٹھیٖک چھا؟ یہِ اوس یِمن کنٹرول کرُن۔ اگر تۄہہِ یاد آسیو، أمِس ابرہس اوس اکھ بیٛاکھ پلان، سُہ کیٛاہ گوٚو؟ To spread Christianity. یہِ عیٖسٲیت ٲس یِمن پھٲلاوٕنۍ۔ یِم ٲسۍ أمۍ سٕنٛدۍ یہِ ہِڈن پلانز، سیکرٹ پلانز۔ یُس یہِ لفظ تضلیل چھُ، فی تضلیل، یہِ امیُک مطلب گوٚو کانٛہہ پلان کرُن بھٹکاوُن۔ یعنی مےٚ چھُ پلان، بہٕ گژھٕ جہازس منٛز کُنہِ تہِ جایہِ، مگر جہاز گژھِ بیٚیہِ کہِ جایہِ۔ مطلب، فار ایگزامپل، مےٚ چھُ پلان بہٕ گژھٕ یوٗکرین جہازس منٛز، مےٚ کٔر بُک ٹِکٹ، مےٚ چھُ کاغذن پٮ۪ٹھ لیکھِتھ تہِ یوٗکرین ہسا چھُ یہِ، یہِ واتہِ یتھ ٹایمس پٮ۪ٹھ۔ But what happens? It goes to some other place. یہِ گٔے انگلینڈ، مےٚ کوٚت اوس گژھُن؟ یوٗکرین۔ یِتھے پٲٹھۍ فی تضلیل چھُ میٹافرکلی ییٚتنَس استعمال آمُت کرنہٕ زِ اللہ تعالیٰ ہن ہسا کٔرۍ تِم ذلیل، اللہ تعالیٰ اللہ تعالیٰ ہن کٔرۍ تِہِنٛدۍ پلان یوٗزلیس، بَنٲے تِہِنٛدۍ پلان، بیٚیہِ تِم گٔے ضایع۔ ٹھیٖک چھا؟ أتھۍ سۭتۍ اللہ تعالیٰ فرماوان، وَأَرْسَلَ عَلَيْهِمْ طَيْرًا أَبَابِيلَ۔ بیٚیہِ سوٗزۍ اللہ تعالیٰ ہن، أرسل اور بھیجے اللہ تعالیٰ نے ان پر، علیہم تِمن پٮ۪ٹھ، طیرا ابابیل۔ طیر چھِ وَنان یَتھ پٔرِندَس۔ طیر مطلب گوٚو پٔرِندٕ۔ ابابیل مطلب گوٚو یُس اَسہِ سمجھمُت چھُ، ابابیل ہسا آیہِ۔ ابابیل مطلب گوٚو نہٕ بٲرڈ کینٛہہ، ابابیل مطلب گوٚو نہٕ یہِ پٔرِندٕ کینٛہہ۔ ابابیل مطلب گوٚو جُنٛڈ در جُنٛڈ، جُنٛڈ در جُنٛڈ۔ وٕنکیٚنَس چھُ اکھ گروپ 20 نفرن ہُنٛد، تَمہِ پتہٕ یی بیٛاکھ گروپ 20 نفرن ہُنٛد۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ یی بیٛاکھ سکسیسِولی۔ ییٚمہِ وِزِ اگر تۄہہِ آسیو وٕچھمُت، یِم سٲنۍ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین ٲسۍ، ییٚمہِ وِزِ تِم جنگس منٛز ٲسۍ گژھان، تِم ٲسۍ کران، کینٛہہ صحابہٕ صٲب ٲسۍ کیٛاہ کران، مطلب، ییٚمہِ وِزِ تِمن باسان اوس زِ اَسہِ ہسا چھُ، مطلب، خوف ترٛاوُن اکھ دُشمنس منٛز، بیٚیہِ کیٛاہ چھُ اَسہِ کرُن، یُس اَسہِ پنٕنۍ جماعت چھِ، پنٕنۍ یِم مُجٲہِد چھِ اَسہِ، تِمن منٛز چھُ اَسہِ حوصلہٕ دیُن۔ أسۍ کیٛاہ کرو؟ مطلب، فار ایگزامپل، آرمی چھےٚ وٕنکیٚنس سرینگرس منٛز، ٹھیٖک چھا؟ آرمی، مطلب، یِمن چھُ جنگ، فار ایگزامپل، سرینگرس منٛز چھِ دۄن آرمین جنگ، اکھ دُشمن، سٲنِس دُشمنس تہٕ بیٚیہِ اَسہِ، ٹھیٖک چھا؟ مگر کۄپوارِ پٮ۪ٹھ چھُ یِوان یہِ، مطلب، کۄپوارِ پٮ۪ٹھ چھِ اَسہِ ریجمنٹ، یِم چھِ یِوان کِتھ پٲٹھۍ؟ وارٕ وارٕ، ہتھ ہتھ کٔرِتھ، ہتھ ہتھ کٔرِتھ، 10 10 کٔرِتھ یِوان۔ ییٚلہِ دُشمن چھُ یِوان اَتھ سۭتۍ، اُلے، یِم چھِ یِوان بیٚیہِ، مطلب، وۄنۍ وٕچھِ بہٕ اکھ گروپ آو، ٹھیٖک چھا؟ وۄنۍ وٕچھِ بہٕ 10ن ہُنٛد گروپ آو، أتی یی بیٛاکھ، ہے، یِم کۭتیاہ چھِ یِوان اورٕ؟ اَمہِ پَتہٕ آو بیٛاکھ گروپ۔ تۄہہِ چھا تَران سَمٕجھ؟ یِتھَے پٲٹھی یِم کیٛاہ ٲسۍ یِوان، یِم ابابیل ٲسۍ، بیٚیہِ یِم صحابہٕ صٲب ٲسۍ، تِم تہِ ٲسۍ کَران یِتھَے پٲٹھۍ استعمال۔ اَکھ اوس ہُمَن خوف پٮ۪وان، یِم دُشمَن ٲسۍ، تِمَن اوس پٮ۪وان خوف۔ یِم پَنٕنۍ ٲسۍ، یِم مُجٲہِد ٲسۍ، تِمَن اوس حوصلہٕ یِوان، ہے، اَسہِ آیہِ بیٛاکھ مدد، اللہ تعالیٰ سٕنٛدِ طرفہٕ آیہِ مدد بیٛاکھ، ہے، بیٛاکھ گروپ آو، بیٛاکھ گروپ آو۔ ٹھیٖک چھا؟ یِتھَے پٲٹھی یِم ابابیل ٲسۍ، ابابیل مطلب گوٚو جُنٛڈ در جُنٛڈ، یِم طیر یعنی یِم پٔرِندٕ ٲسۍ۔ یِم پٔرِندٕ کم ٲسۍ؟ یِم پٔرِندٕ ٲسۍ بدلی پٔرِندٕ، یِم ٲسۍ نہٕ نارمل پٔرِندٕ کینٛہہ۔ مطلب، نارمل مطلب گوٚو یہِ زِ یِم ٲسۍ نہٕ تِم پٔرِندٕ کینٛہہ یِم أسۍ نارملی چھِ وٕچھان۔ ٹھیٖک چھا؟ ابابیل مطلب گوٚو یِم الگ الگ جُنٛڈ آسن، الگ الگ گروپ آسن۔ چاہے یہِ ابابیل ہیٚکہِ استعمال گٔژھِتھ کتھ سۭتۍ؟ لوٗکن خٲطرٕ تہِ، بیٚکٮ۪ن جانورن خٲطرٕ تہِ۔ ٹھیٖک چھا؟ ابن قتادہ بیٚیہِ عکرمہ، تِم چھِ فرماوان زِ یِم ہسا یِم پٔرِندٕ ٲسۍ، یِم ٲسۍ آمٕتۍ کتہِ پٮ۪ٹھ؟ بحرِ احمر پٮ۪ٹھ۔ بحرِ احمر پٮ۪ٹھ ٲسۍ یِم آمٕتۍ، یِم پٔرِندٕ، یعنی ریڈ سی یتھ ونان چھِ۔ سعید بن جبیر بیٚیہِ عکرمہ رحمہ اللہ، تِم چھِ فرماوان زِ یِم پٔرِندٕ ٲسۍ نا، یِم نہ ٲسۍ امہِ برونٛٹھ وٕچھمٕتۍ کٲنٛسہِ، نہ آیہِ یِم امہِ پتہٕ وٕچھنہٕ۔ نہ ٲسۍ یِم نجدٕ پٮ۪ٹھ آمٕتۍ، نہ ٲسۍ یِم حجازٕکۍ پٔرِندٕ، مطلب یِم بٕڑوٕنۍ جانور، نہ ٲسۍ یِم تمامہ پٮ۪ٹھ۔ تمامہ چھُ اکھ زٔمیٖن، اکھ جاے چھِ یُس بحرِ احمرس تہٕ بیٚیہِ حجازس درمیان چھِ۔ ابن عباس رحمہ اللہ فرماوان زِ یِم تِہنٛدۍ یِم چھِنہ طوطہٕ، تِم ٲسۍ، مطلب، تِم ٲسۍ، یِم پٔرِندٕ ٲسۍ، تِم ٲسۍ تِمن ہی، مطلب، their beaks were like those of birds۔ بیٚیہِ یِہنٛدۍ پنجہِ ٲسۍ، تِم ٲسۍ یِتھ پٲٹھۍ ہوٗنِس چھِنہ آسان پنجہِ، تِتھ پٲٹھۍ ٲسۍ تِہنٛدۍ پنجہِ تہِ۔ ٹھیٖک چھا؟ بیٚیہِ عکرمہ رحمہ اللہ چھِ فرماوان زِ یِم تِہنٛدۍ کلہٕ ٲسۍ، تِم ٲسۍ تِہنٛدۍ کلہٕ، یِم چھِنہ آسان پٔرِندٕ، چھِ آسان شِکٲری پٔرِندٕ، تِم چھِ آسان تِہنٛدِ پردٕ، مطلب تِہنٛدِ یِم کلہٕ ٲسۍ، تِم ٲسۍ کٕمن ہی؟ یِم شِکٲری پٔرِندٕ چھِ آسان تِمن۔ ٹھیٖک چھا؟ تہٕ بیٚیہِ یہِ چھُ ساروی مُتفِق مونمُت زِ یِم ہسا یِم طیر ٲسۍ، یعنی یِم پٔرِندٕ ٲسۍ، تِمن ہسا اوس، یۄس تِہنٛز تونت ٲس، اکھ کنہِ پھوٚل اوس تِہنٛدِس منٛز، تِہنٛدِس یتھ منٛز، تِہنٛدِس تونتہِ منٛز، بیٚیہِ زٕ ٲسۍ تِہنٛدٮ۪ن پنجن منٛز۔ اکھ کنہِ پھوٚل اوس تِمن کتھ منٛز؟ یتھ منٛز، تونتہِ منٛز، بیٚیہِ زٕ زٕ پنجہِ، زٕ زٕ کنہِ پھٔلۍ کتھ منٛز ٲسۍ یِمن؟ تِہنٛدٮ۪ن پنجن منٛز۔ ٹھیٖک چھا؟ بیٚیہِ یِم اتِکۍ کینٛہہ لوٗکھ ٲسۍ، تِمن ٲسۍ تِم کنہِ پھٔلۍ وٕنہِ تہِ موٗجوٗد۔ مطلب اتھ وقتس منٛز ٲسۍ تِمن یِم موٗجوٗد تِم کَنہِ پھٔلۍ۔ اَتھ منٛز چھُ یہِ نُفیل بن ابی معاویہ، تِم چھِ وَنان زِ مےٚ ہسا وٕچھ تِم، یِم کَنہِ پھٔلۍ، تِم ہسا ٲسۍ کِتھۍ، یِتھ پٲٹھۍ مٹر چھُنہ آسان، مٹر پھوٚل، مٹر پھوٚل ہیوٗ، تِمن ہسا اوس سایز مٹر پھوٚل ہیوٗ۔ ٹھیٖک چھا؟ بیٚیہِ یِمن یہِ تِہُنٛد کلر، تِہُنٛد رنٛگ اوس وۄزُل، ریڈ کلر ٲسۍ تِم۔ ٹھیٖک چھا؟ کینٛہہ سکالر چھِ فرماوان زِ یُس ہسا یہِ اوس تِہُنٛد یہِ، یِم ہسا کنہِ آسہٕ، تِہُنٛد سایز کیٛاہ اوس، تۄہہِ آسیو وٕچھمُت۔ ییٚمہِ وِزِ یہِ چھُنہ کران یہِ، کیٛاہ چھُ أمِس ناو، ییٚمہِ وِزِ ژھاوٕج چھِ پِشاب کران یا یہِ کَٹھ چھُ پِشاب کران، تِم چھِ مٮ۪نٛگن پھٔلۍ آسان۔ تِم چھِ وَنان کینٛہہ سکالر، یِمن ہسا اوس، یِمن کنہِ پھلٮ۪ن اوس یُتھُے سایز۔ ٹھیٖک چھا؟ أتھۍ سۭتۍ اللہ تعالیٰ فرماوان پتہٕ، ترمیہم بحجارۃ من سجیل۔ تِمو ہسا لگٲے تِمن، they pelted them, they pelted on them stones of, like, baked clay۔ ٹھیٖک چھا؟ تِمو لگٲے کنہِ تِمن۔ یُس یہِ لفظ بحجارۃ من سجیل چھُ، امیُک مطلب گوٚو، یِم ہسا چھِ تِم کنہِ یِم یِمن سجیل، مطلب، they are of سجیل ٹائپ۔ سجیل مطلب کیٛاہ گوٚو؟ ابن عباس رحمہ اللہ چھُ فرماوان زِ سجیل ہسا گوٚو یُس دۄیو چیٖزو سۭتۍ چھُ مِلیومُت آسان۔ فارسیَس منٛز چھِ تَتھ وَنان سنگ، یعنی کٔنۍ، بیٚیہِ گِل۔ یعنی سجیل مطلب گوٚو، یہِ چھُنہ آسان کلے، کلے چھُنہ آسان کلے، تَمیُک آسان۔ بیٚیہِ اگر أسۍ سُہ بَناوون یہِ، مطلب سُہ کَرون گرماوُن، سُہ کوٗتاہ توٚت چھُ بَنان۔ بٔڑ بار مِثال چھِ اَسہِ برونٛٹھ کَنہِ سۄے زِ ییٚمہِ وِزِ أسۍ لۄکچارَس ٲسۍ یِوان کِلَم ترٛاونہِ، ٹھیٖک چھا، سُہ اوس کلے آسان، ٹھیٖک چھا۔ أسۍ کیٛاہ ٲسۍ کَران؟ أسۍ ٲسۍ پَتہٕ تَتھ بَناوان بالہٕ، أسۍ ٲسۍ تَتھ بَناوان بال۔ بال کیٛاہ ٲس بَنان؟ سخت، سۄ ٲس خطرناک سخت بَنان۔ اگر سۄ کٲنٛسہِ کَلَس یی ہا، تٔمِس پھَٹہِ ہا کَلہٕ۔ یِتھَے پٲٹھۍ ییٚمہِ وِزِ أسۍ کلے چھِنہ گرماوان، سُہ چھُ بَنان زبردست سٹرانگ بَنان سُہ۔ یِتھَے پٲٹھۍ یِم کَنہِ کَم آسہٕ، یِم آسہٕ تِمَے کَنہِ۔ ٹھیٖک چھا؟ اَمیُک ذِکر چھُ آمُت سورہ ہودَس منٛز آیت نمبر 82، سورہ ہجرس منٛز آیت نمبر 74۔ ییٚمہِ وِزِ یِم سجیل چھِ آمٕتۍ یوٗز، استعمال کرنہٕ کٕمن خٲطرٕ؟ قومِ لوٗطس پٮ۪ٹھ۔ قومِ لوٗطس پٮ۪ٹھ تہِ آیہِ یِمے لگاونہٕ، یِمے کنہِ آیہِ لگاونہٕ قومِ لوٗطس پٮ۪ٹھ۔ ٹھیٖک چھا؟ سجیل کیٛاہ گٔے؟ یُس کلیس پٮ۪ٹھ آسہِ بنیومُت، بیٚیہِ یُس پتہٕ تَمہِ پتہٕ مطلب تپاونہٕ آسہِ آمُت، مطلب گرماونہٕ آسہِ آمُت۔ ٹھیٖک چھا؟ أتھۍ سۭتی اللہ تعالیٰ فرماوان واریاہ زبردست، فجعلهم كعصف مأكول۔ بیٚیہِ تُہنٛدۍ پروردگارن کیٛاہ کوٚر تِمن؟ تِمن بنوون اکھ ہُہ بوسہٕ ہیوٗ، بوسہٕ، مطلب بوسہ جیسا بنایا ان کو۔ مطلب، یعنی چھُ، this is actually a disgusting part of, on their part، کہِ تِمن کۄس شکل آیہِ بناونہٕ، تِمن کیٛاہ آو کرنہٕ۔ مطلب، ہُہ چھُنہ آسان وہ جس کو روندا جاتا ہے زمین میں، مطلب، کینٛہہ یِم چھِنہ آسان کینٛہہ کیٚمۍ، تِمن کیٛاہ، تِمن پٮ۪ٹھ چھِ پکان ہر کانٛہہ، تِم چھِ مران تہِ۔ یِتھے پٲٹھۍ گٔے یِمن گٔے تِژھٕے شکل۔ ٹھیٖک چھا؟ فجعلهم كعصف مأكول۔ ٹھیٖک چھا؟ عصف یُس مطلب گوٚو عصف۔ عصف مطلب گوٚو، یُس چھُ لفظ چھُ آمُت عصف۔ یہِ چھُ لفظ آمُت کتھ منٛز؟ سورہ الرحمانس منٛز تہِ، ذو العصف والریحان۔ ٹھیٖک چھا؟ امیُک مطلب گوٚو، یُس یہِ چھُنہ یہِ کانٛہہ بیول آسان، بیٲلِس پٮ۪ٹھ کنہِ چھُنہ آسان کور اکھ، بیٲلِس پٮ۪ٹھ کنہِ یُس کور چھُ آسان بیٲلِس پٮ۪ٹھ کنہِ، سُہ کیٛاہ چھِ أسۍ کران ییٚمہِ وِزِ اَسہِ توٚمُل چھُ آسان کَڑُن؟ توٚمُل چھُنہ آسان کَڑُن اَسہِ، توٚملَس کیٛاہ چھُ آسان پٮ۪ٹھٕ؟ توٚملَس پٮ۪ٹھ چھُ آسان کور۔ تَتھ کورَس کیٛاہ چھِ أسۍ کران؟ تَتھ کورَس چھِ أسۍ ژھٕنان دٲرِتھ تہٕ اَتہِ کیٛاہ چھُ نیران؟ توٚمُل۔ یِتھَے پٲٹھۍ یِمَن کیٛاہ گوٚو؟ یِمَن گوٚو یی۔ یعنی ییٚمہِ وِزِ اکھ، یہِ چھُنہ آسان، مطلب، کانٛہہ، یُس اَتھ سۭتۍ چھُ آسان کران، یعنی مطلب، ییٚمہِ وِزِ أسۍ کانٛہہ بیول چھِ ترٛاوان، یعنی یا ییٚمہِ وِزِ کینٛہہ بَنان چھُ، یُس کِسان چھُ، سُہ کیٛاہ چھُ کران؟ ییٚمہِ وِزِ بیول چھُ کھسان، سُہ چھُ تُلان یہِ تھوٚد، اَمہِ منٛز کَڑان فرٛوٗٹ، یُس تہِ فرٛوٗٹ آسہِ، تہٕ یہِ یُس اَمیُک چھِلکہٕ آسہِ، یُس اَمیُک کَوَر آسہِ، سُہ ژھٕنان دٲرِتھ۔ تَتھ کَوَرَس کیٛاہ چھُ گژھان؟ سُہ کَوَر چھُ یِوان کھٮ۪نہٕ کٕمو سۭتۍ؟ مطلب، کُس چھُ کھٮ۪وان تِم کَوَر؟ جانوَر۔ جانوَر چھُ کھٮ۪وان تِم کَوَر۔ بیٚیہِ منٛزٕ منٛزٕ کیٛاہ چھُ گژھان؟ بیٚیہِ تِم جانوَر کیٛاہ چھِ کَران؟ تِم چھِ پَنُن یہِ ہُہ چھُنہ ہُہ کھٮ۪تھ، مطلب ژٲپِتھ کیٛاہ؟ ژٲپِتھ ترٛاوان بۄن۔ بیٚیہِ کُنہِ وِزِ کیٛاہ چھُ گژھان؟ سُہ چھُ تِہنٛدٮ۪ن لَتَن تَل تہِ گژھان۔ یُس تِم ژٲپِتھ چھِ ترٛاوان بۄن، تی گوٚو عصف۔ مطلب، ییٚمِس کوٗتاہ ڈِسگسٹِنٛگ چھُ تِمن پٮ۪ٹھ یِوان۔ تُہۍ ہسا چھِو، تۄہہِ، مطلب، ان کو اللہ تعالیٰ نے کس مانند کر دیا جو بوسا ہوا تھا۔ مطلب، اَمِس ہیٚکہِ نہٕ اِنسان اِمیجِن کٔرِتھٕے کیٛاہ اللہ تعالیٰ ہن کیٛاہ شکل بنٲو تِمن۔ یُس جانور سُنٛد کھیوٚمُت آسہِ، جانورن چھُ سُہ گۄڈٕنیتھٕے کھیوٚمُت، پتہٕ ژٲپِتھ، پتہٕ ترٛوومُت پتھر۔ یِژھٕے شکل گٔے تِمن تہِ۔ اگر تۄہہِ پٔتمہِ لٹہِ یاد آسیو، ییٚمہِ وِزِ تِمن یِم کنہِ پھٔلۍ ٲسۍ نا پٮ۪وان پننِس یتھ پٮ۪ٹھ، جسمس پٮ۪ٹھ، تِمن اوس یِوان کشُن۔ أتھۍ کشنس سۭتۍ ٲسۍ کیٛاہ تِم کران؟ تِم ٲسۍ یہِ پنُن ماز والان بۄن، پنُن ماز والان۔ بیٚیہِ مِلے تِمن کھکھٕر مکہ پٮ۪ٹھ برابر یمنس تامَتھ۔ ٹھیٖک چھا؟ مکہ پٮ۪ٹھ برابر یمنس تامَتھ مِلے تِمن کھکھٕر، تِم موٗدۍ یِتھے پٲٹھی، لڑکتے لڑکتے وہ مر گئے۔ مطلب، تُہۍ وٕچھِو، ییٚتنَس کیٛاہ چھُ، اللہ تعالیٰ چھُ ییٚتنَس دِوان اَسہِ ہٮ۪س زِ اللہ تعالیٰ سُنٛد عذاب کیٛاہ چھُ۔ یُس یہِ سوٗرٕ چھُ، یہِ چھُ أتھۍ مُتعلِق زِ اللہ تعالیٰ ییٚمہِ وِزِ عذاب دِنَس پٮ۪ٹھ چھُ یِوان، سُہ کوٗتاہ قٲدِر چھُ، سُہ کوٗتاہ حٲکِم چھُ، سُہ کوٗتاہ زبردست، سُہ کوٗتاہ سٹرانگ چھُ۔ نَتہٕ پٔرِنٛدٕ، اَسہِ أنٛدۍ پٔکۍ چھِ پٔرِنٛدٕ پَکان، تِم چھا کَران اَسہِ کینٛہہ؟ No, they don't do anything and they can't do anything. مطلب، اَسہِ وٕچھتھٕے چھِ پٔرِنٛدٕ ژَلان۔ مگر ییٚمہِ ساتہٕ اللہ تعالیٰ ہَس چھِ آسان آرمی بَناوٕنۍ، ییٚمہِ ساتہٕ اللہ تعالیٰ ہَس چھِ آسان یہِ جُنٛدُ اللہ بَناوُن، سولجٲرٕس آف اللہ بَناوٕنۍ، تَمہِ وِزِ کیٛاہ چھُ گژھان؟ تَمہِ وِزِ ہیٚکہِ کانٛہہ تہِ آرمی بٔنِتھ۔ Even an ant can become an army. ٹھیٖک چھا؟ یُس یہِ کانٛہہ لۄکٕٹۍ لۄکٕٹۍ جانوَر چھِ، لۄکٕٹۍ لۄکٕٹۍ یِم نہٕ اَسہِ اَتھِ تہِ چھِ یِوان، تِم تہِ ہٮ۪کَن جانوَر بٔنِتھ، تِم تہِ ہٮ۪کَن اللہ تعالیٰ سٕنٛز آرمی بٔنِتھ۔ اس لیے یہِ اوس یِمَن، یُس یہِ سورہ فیٖل چھُ، یہِ اوس یِمَن سیوٚد، تۄہہِ برونٛٹھ کَنہِ ہسا گوٚو یہِ اِوٮ۪نٛٹ۔ یہِ چھُنہٕ یہِ کَتھ کینٛہہ یۄس پرٛٲنۍ کَتھ چھِ، یہِ چھَنہٕ یہِ کَتھ کینٛہہ یۄس نہٕ گٔمژٕے چھےٚ، تۄہہِ برونٛٹھ کَنہِ گوٚو یہِ event. Why do you these things? مطلب، why do you perform all those things which are not mentioned by Allah, which are not said by Allah? And here is your messenger, Rasulullah sallallahu alaihi wasallam. You have to, like, obey him. تۄہہِ چھو أمۍ سٕنٛز اطاعت کَرٕنۍ، مگر تُہۍ کیٛاہ چھِو کَران اَتھ برعکس؟ You are disobeying him. تُہۍ چھِو وَنان، ہے نسا، ہے یہِ میسنجر کیٛازِ آو نہٕ، یہِ رسوٗل کیٛازِ آو نہٕ ہُتھ منٛز، ثقیف کِس یَتھ منٛز، مطلب، ثقیف کِس خاندانَس منٛز کیٛازِ آو نہٕ، طائفَس منٛز ٲسۍ کینٛہہ لُکھ، کینٛہہ ریپیوٗٹِڈ لُکھ ٲسۍ تِم، سو کالڈ ریپیوٗٹِڈ، یہِ کیٛازِ آو نہٕ تِمن منٛز، یہِ کیٛازِ آو ییٚتھۍ منٛز؟ اچھا، یہِ کیٛازِ بنیو نہٕ یہِ، مطلب، أمیٖر گرانس منٛز کیٛازِ گوٚو نہٕ یہِ، یہِ کیٛازِ گوٚو یہِ؟ اس لیے ییٚمہِ وحی سۭتۍ اوس یِمن سیوٚد یِوان بیان کرنہٕ زِ تُہۍ وٕچھِو پننِس پانس تۄہہِ کیٛاہ حال چھُ گوٚمُت، تُہۍ وٕچھِو یہِ اِوٮ۪نٛٹ چھا سپُدمُت کِنہٕ نہ۔ It has happened already and you are ignoring it, and after 10 years of this event you were worshipping Allah. What happened to you? تۄہہِ کیٛاہ گوٚو؟ برابر ٲسِو تُہۍ اللہ تعالیٰ ہَس یہِ عبادت، اللہ تعالیٰ سٕنٛز عبادت کران، دٔلیٖل کیٛاہ گٔے؟ ٹھیٖک چھا؟ تہٕ أتھۍ سۭتی کَرٕ بہٕ یہِ اینڈ، تہٕ أتھۍ سۭتی سپدو اَسہِ سورہ فیٖل۔ الحمدللہ۔ صدق الله العلي العظيم، صدق رسول النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اگر کٲنٛسہِ سوال آسہِ، تِم ہٮ۪کَن وٕنکیٚنَس پرٛژھِتھ وِدِن 1 مِنٹ، کیٛازِکہِ یہِ میٖٹِنٛگ گژھِ اینڈ وِدِن 1 مِنٹ۔ اگر کٲنٛسہِ سوال آسہِ، تِم ہٮ۪کَن پرٛژھِتھ۔ کانٛہہ کلیرفِکیشن، کانٛہہ کامنٹ؟ مےٚ چھُ باسان کِہیٖنۍ چھُنہٕ، تیٚلہِ کَرو دُعا۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے کامیاب دیٖنَس منٛز تہِ، دُنیاہَس منٛز تہِ۔ بیٚیہِ دِیِن اَسہِ اَصلُک ہدایت، بیٚیہِ دِیِن اَسہِ قرآنُک فہم، بیٚیہِ دِیِن اَسہِ یہِ توفیٖق زِ أسۍ واتناوو یہِ قرآن پنٛنٮ۪ن بایَن بیٚنٮ۪ن تانٮ۪تھ۔ بیٚیہِ ییٚژھِن اَسہِ قرآنَس پٮ۪ٹھ فٲصلہٕ کَرٕنۍ، قرآنَس پٮ۪ٹھ حُکُم دِنۍ، قرآنَس پٮ۪ٹھ فٲصلہٕ کَرٕنۍ۔ بیٚیہِ کٔرِن سانٮ۪ن شہیٖدن مغفرت، تِمن دِیِن رُت جزا، تِمن دِیِن جنت الفردوس۔ بیٚیہِ یِم تہِ اتھ آفٲقی دیٖنس خٲطرٕ چھِ درٛامٕتۍ، تِمن تہِ کٔرِن اللہ تعالیٰ یہِ مدد، پنٕنۍ مدد کٔرِن تِمن، بیٚیہِ کٔرِن اَسہِ سارنٕے ہدایت، بیٚیہِ دِیِن مُسلمانن یِم تہِ ییٚتنَس فی کُلِ مکان، تِمن دِیِن ہدایت، بیٚیہِ تِمن دِیِن مدد۔ اگر کٲنٛسہِ کُنہِ جایہِ چھُ ظُلم گژھان، ظُلم چھُ گژھان۔